الرحيم إن الله ملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. انسان چھ مختلف طریقو پہچان بنان موشوار کن چھ موشوارک ونان شہر کن چھ شہرک ونان مگر عاشقن چھ یت کن پہچان بنان کی نشت من محل سیت پہچان بنان نشت من شہر سیت پہچان بنان نشت من گام سیت پہچان بنان عاشق یتوک آس سو چھ عاشق یت علاقس من گچھ تت چھ سو عاشق یپر پکی تپر پکی عاشقی تو عشق اسی چھ تمی جنڈ مز تمی جماعت مز تمی جمعیت مز مدہ خان جناب رسول کائنات صلی اللہ علیہ وسلم تو ہے سارنی معلوم بس براڈکاسٹر ریڈیوس مز مشواریہ مشہور پروگرام اور مشعر کتیا گنائی ہے تمہیں اس نے تعداد کیا سکوتا کرو تعداد سرٹیفکیٹ واریہ حاصل کرنے تہن مین پتہ کی زن مبارک کی نش میں کن کتاب من پن تعارف تمہیں آئے لوکمت کی مجھے پوسٹ گریجویشن کرمس اردوس مز ماس کمیونیکیشن کشمیری بیچ میں لا کورمت پروفیشنل ڈگری شن دہن وکیل رودمت اور شی دہ پتہ وکالتس کورمت رخصت تاز اس اندرم مون یہ کت کی کورٹس مز ودن گھن ججس بروٹ کن پتہ آرگیو کرن کھانا کیس ام مونی نا اس میں سینئر اس جناب یاسین سے یہ ماسم بزرگ زانا یاسین صاحب صدیقی تم اس واریہ تھوڑ وکیل سبرز ڈیفس مین ہی واز ریئلی مین آن دی ارتھ تم اس واریہ تھوڑ تم وون چھ کیا روئی زبان بڑا اصل وکیل چھ بڑا قابل چھ کیا روئی مس حضرت اندری مین یہ کت ہن میں سیرم لکھوں بدلی کتاب ہن ون میں تم دن نند صاحب تریمی جماعت ژورمی جماعت مز دن یہ اکنند کر زند سو بٹ فکی اس نا سفا کل مجھے خیال سفا کل یا گاندربل بڑ سہ ٹوپ صاحب ٹوپ لاکان اور پتہ کڑان سہ بیلٹ پتہ آرڈر دان ات سکت تم ون میں ژورمی جماعت مز دن اکنند کر زند مے آو سہ باغوان دوران دن دپس بہ کر زند مس ہاں سا بہ کت کن کر احت زرگر سر خدا کنس معفرت سہ بیاض تم پھر ات ورق یک دن مس تریمی پٹھے کوشر وتان فٹا فٹ سارے اس مے یوت نا امین صاحب تھی زنو امین صاحب ہم چیف ایم ایس بیگ صاحب سیکرٹری انکل اچھا اس تنگ لوکٹی پٹھے یلی مے اکن مے پری ستم لنج ہن گڈن مصر ہم دا وہ زندہ ہو گیا اور ہم نے تمہاری نوکری ریڈیو سٹیشن میں لگا دی دس از تھرڈ پرائم وی ایم ٹاکنگ اف چلو بہرکا اللہ تعالیٰ کن تھی برکت تہ کن علم برکت تھی مے چہرہ تہد باسان ان علم آسان انو علم گچھی باو ون کت سو چتس تھو یہ بل بار بردوش انو بے قسط ماری ث سانس صدرس سن محیط کیا زان اون سہل چھا مانی بوزن تی بوزن گاٹنی علم چھ عام طور وزن آسان اس تھوڑا کھسان تھر ہش بی باسان بوچھس کوستان اس کور نی کوستان استان گئی نس کی اس تور فکر زی اس کم تان تہ گاز اس رشت تت کلمہ سچ اس کلمہ حق تشریف ہت اون حضرت رسول کائنات صلی اللہ علیہ وسلم یہ اجتماعی امی طریقو مولانا شکیل الرحمان صاحب اللہ تعالیٰ کن من مبارک یم زن چیئرمین صاحب یمن تہ مبارک یم بچہ تمن تہ مبارک یم زن آز اس یم حض کرن دستار بندی بچس تمس مبارک تم سن والدین مبارک تم سن خاندانس مبارک یہ تہ سارنی الحمدللہ مبارک اشکش داستان کیا اشک اخ یہ اشک تمر ہنا زالام کوت ونا اشک سہ چیز یت من وسط انسان یل اور وس مجھے تر غزلس مز ووت کان سات گوس آسن میسر دادرس غمگین کان سات گوس آسن میسر دادرس غمگین چھس اشک تب راتس دہس للوان امرز کھسوین جوانی کان شب پوشان امرز یہ خواب ہے یا خیال ان کفن پن پان پت کفتاو پن پر فشن سے یوت آسی پسند سوناو پن پر ہاں تل لاش پن پان نخس مقبرس کن گچ پت لاش پن مقبرس دفناو پن پر پانے سے پانس سران پچ پر چھل پن پرتان یم داغ لگمت آس نے نہناو پن پر آلو کر نئی ٹھس برس نئی کت کران اوس آلو کرم نئی تھس برس نئی کت سو کران اس کستان مہمان سانی بر عزاو پنی پاک
یہ آن زندگی ہند اشکو کان تہوی انسان اچھ وٹان عمل بند گھان یہ تہ سارے پتہ مگر اس یہ حافظ مولوی صاحب اس یہ عالم یہ ضرور قبری بسان اس میں کوئی شک قبر میں تو سب کو اترنا ہے اس میں کوئی شک نہیں لیکن جو علم اس کے ساتھ جاتا ہے وہ پھوٹتا ہے قبر سے اور قبر سے پھر اس کے منارے بن جاتے ہیں پھر یہ روشنی میں تبدیل ہو جاتا ہے پھر ضیا پاشی ہوتی ہے پھر جب ان کی قبر سے کوئی گزرتا ہے کہتا ہے اس قبر میں فلاں مولانا دفن ہے اللہ ان کی مغفرت کرے کتنے اچھے آدمی تھو کتان دتن علم تو کتان تھا واتنون سو عشق یم عشق کو اعلان کر جناب رسول کائنات عشقس منٹ نمبر تہ بی اگر نہ تکلیف گچے حضرت قابل زہر رضی اللہ تعالیٰ یم تھد پائی نعت خان حسان بن صاحب کے چیفی سرسی رضی اللہ تعالیٰ عنہ بہت اوتر تمس ونان ہے بس قربان کٹ ہم دس ماران بس وچان یوگن ٹاک سے بس ون دوست محمد صبح ٹاک تہندی علاقے دس یل قربان کٹس کران بس تمس پڑان کلمہ تک مگر یوکن وچان دس بس ہاں برداشت کرت کی مے ون پن کٹس پوش کاکر زان زہ مارن بس بچ سوزان تمس ون ہمس ون کاکر دی گمگین کاکر پان وچان مارا نرم کیا تھا وہ بزرگ میچ عجیب قصے میں نے بنا کن چیز وچنی دن ہسا کیا سرو یہ ہسا حسن بن صاحب تو ہسا سوئی ہست جب کرم ہوتا تو اللہ کی طرف سے آپ کو کوئی پتہ نہیں چلتا یم قابل زہر دشنام سازی کران جناب رسولی کریم تھی پڑھ لکھن تھی ایمان تازہ کرنے خاطر دشنام ساز رسولی کریم صلی اللہ علیہ وسلم خلاف شاعری من ان یوت زبردست دسس عروزس پہ زبردست کمانڈ یہ شعر لکھان حتیٰ کہ جناب رسولی کائنات صلی اللہ علیہ وسلم پرسن یہ دشنام یہ زبردست لک کڑن وول وہ کرن وول اور تہ خدا بڑ بر جملس فرموک سوری چمس من قصر مگر اخ زبردست ہم شعر زبردست یہ نبی سنز الگ کات صلی اللہ علیہ وسلم اس کے بات ہی الگ ہوتی ہے مونگو یہ ام سات فاتح مکہ گو تو چودہان اس شوٹ ایٹ سائٹ کرمت آرڈر رسولی کریم صلی اللہ علیہ وسلم ہی واز آلسو ون امنگ دم امس تو اس ہی تو اس یہ تے آئی تے ام گولٹا سے کہا جا میں زبردست قصہ کی کرمت نبی کریم صلی اللہ علیہ وسلم اس کو کہا بھائی بھاگو یہاں سے جلدی جاؤ اور وہاں جب یہ مدینہ پاک پہنچ جائے ان سے حضرت بکر صدیق رضی اللہ تعالیٰ عنہ ملے دنس کیا دل دنس ہے اس نکاب کے پانس دنس ہے میں چھو سمکھوں حضرت رسول کائنات صلی اللہ علیہ وسلم تنسا تم صبح بوزان خواب لکن ہند نمازہ پتہ پہ تم تمیک تعبیر ونان گا سمکھو اب یہ چلا گیا اس کی آنکھوں پہ نقاب پڑا اس کے چہرہ دکھائی نہیں دے رہا چہرہ چھ نظر یہ گو درخت میں حضرت محمد رسول اللہ فرمان یا رسول صاحب میں سوال کیا مے سوال کیا یہ منتا اگر زبردست گناہ گار کا تمس یہ کیا تم دین معاملہ کا آپ یہ بات سنیں پلیز اینڈ ٹیک اٹ یور ہومز گھر نیزو ان شاء اللہ سیت ام سیت بنی ایمان دور اس فرموس یہ سب گناہ گار ہے سو کر توبہ گناہ جس سے مچھ دونس نہ بہت سوال وانا یہ گناہ گار یہ زبردست گناہ گار ہے فرموس یہ سو کر توبہ تمس گسن گناہ صاف فرمس نہ بہت ونان یہ زبردست ترین گناہ گار دنس سہ کر توبہ دنس اہن اہن ون اگر یہ کعب ابن زہر حضور نے فرمایا اگر یہ کعب ابن زہر ہے اس کا توبہ بھی قبول ہو جائے گا اس نے اپنے نقاب کو الٹ کے کہا یا رسول محفوظ کعب ابن زہر پت پور شخصن نعت دونزا ترونزا اشعار واریہ آج یہ حضی سات سمجھائی چھو بڑا مشہور چھو یہ قصیدہ ہند رسولی کریم سان مگر تہ چھو خبر گوڑ کیا لوک ہمو یہ مولی گوڑ پنہ اونٹ نہیں تھے ہمو لکھ واج اونٹ نہیں گوڑ تری مین اونٹ ان چیز کے تم شیم سبا تم پتہ سو سو کیا حضر سو نا یہ سو سو دشیزہ سم سے پیار ہو سو پتہ لکھن تم سن پیار تم سن کیا پیار پتہ کیا ونی شار دبن وانچ میں شار وانی وہ میں مدہ خنی کر جناب رسول کریم صلی اللہ علیہ وسلم پتہ کر مدہ خنی جناب رسول کریم صلی اللہ علیہ وسلم اور یہ آئی بڑ بھائی بڑ شعر مان یہ مون شیخن حضرت شیخ نور الدین نورانی رحمت اللہ علیہ کہ پہر پہر لکھ زی تس پیغمبرس یس اندس دورس رحمت چھ جاری گل یل حق لگے روز محشرس تس کن ومیدوار آسن سے ہاں یہ مسئلہ سوال چکے
یُس زَن یہِ مدیٖنہ چھُ یہِ چھُ اَسہِ نِش واریاہ دوٗر, یُس 4000 کِلوٗمیٖٹر 4000 کِلوٗمیٖٹر چھُ ییٚلہِ جہازَس منٛز دِلہِ پٮ۪ٹھ دان چھِ 4000. بہٕ چھُس بار بار گوٚمُت الحمدُاللہ, یِم گٔمٕتۍ تِمن وٲتۍ الحمدُاللہ, تِمن واتنٲیِن بار بار, یِم نہٕ گٔمٕتۍ تِمن تہِ واتنٲیِن بار بار, یِم بوزان تِمن تہِ واتنٲیِن بار, یِم وَنان تِمن تہِ واتنٲیِن بار, یِم آمیٖن کران تِمن تہِ بار بار. پرٛٮ۪تھ مرحلَس دِن تار, تۄہہِ تہِ دِنو تار, اَسہِ تہِ دِن تار, شکیٖل صٲبَس دِن تار, اَتھ مُنارَس دِن تار, یِم یَتھ سۭتۍ چھِ تِمن تہِ دِن اِنشاء اللہ تار. مےٚ دَپ بہٕ گژھُن کیاہ شوق, یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ آسان گۄڈٕ پٮ۪ٹھٕے, بہٕ گوٚژھُس مدیٖنہٕ واتُن اور پَتہٕ سُہ وق کَرنہٕ بہٕ بَرنہٕ بہٕ اِنشاء اللہ بیٚیہِ ساتہٕ یِمہٕ بہٕ, تَمہِ ساتہٕ وَنہٕ سُہ, کیٛازِ وق چھُ واریاہ کَم, اِنشاء اللہ کَرو بیٚیہِ ساتہٕ سُہ بیان. بہرحال مدیٖنہٕ چھُ مدیٖنہٕ, سُہ وَنو مدیٖن کیٛاہ چھُ مدیٖن, یہِ چلو یہِ فجر وِزِ سیٖنہٕ شہلان چھُ بِلکُل صحیح, زورٕ وِزِ سیٖنہٕ شہلان چھُ بِلکُل صحیح, فجر وِزِ سیٖنہٕ شہلان چھُ بِلکُل صحیح, زورٕ وِزِ سیٖنہٕ شہلان چھُ بِلکُل صحیح, عصر وِزِ سیٖنہٕ شہلان چھُ بِلکُل صحیح, فجر وِزِ سیٖنہٕ شہلان چھُ بِلکُل صحیح, زہر وِزِ سیٖنہٕ شہلان چھُ بِلکُل صحیح, عصر وِزِ سیٖنہٕ شہلان چھُ بِلکُل صحیح, مگر بو خفتن سۭتۍ چھُ شہلان جِگر, بس مدیٖنُک شہر, بس مدیٖنُک شہر, اَتہِ چھِ خیر الورا, اَتہِ چھِ خیر الورا, چھِ بدر الدجا, چھِ نوٗر الہدا, اَتہِ چھِ رحمت نُما, رحمت نُما, رحمت نُما, رحمت نُما, اَتہِ چھِ خیر الورا, چھِ بدر الدجا, اَتہِ چھِ نوٗر الہدا, چھِ رحمت نُما, اَتہِ چھِ تشریٖف تھٲوِتھ رسولِ خۄدا, اَتہِ چھِ تشریٖف تھٲوِتھ رسولِ خۄدا, اَو کِنۍ دیُت خۄدایَن مدیٖنَس تھزر, بس بس مدیٖنُک شہر, بس مدیٖنُک شہر, ییٚتہِ مدیٖنہٕ سُمٕژ اَز تہِ باسان نژان, ییٚتہِ مدیٖنہٕ سُمٕژ, اَتہِ مدیٖنہٕ سُمٕژ, اَز تہِ باسان نژان, مٔژ مدیٖنَس چھےٚ نبیَس پَتہٕ کیٛاہ, پَتہٕ پَتہٕ پَکان حضوٗرٕے أمِس منٛز چھِ پَتہٕ پَتہٕ پَکان, کیٛازِ حضوٗرَن کَران خۄش مَژھُن مَژَر, بس مدیٖنُک شہر, بس مدیٖنُک شہر, شہرِ طیبہ گٔژھِتھ چھُ مےٚ کوٚرمُت دُعا, یُس دُعا دُعا شہرِ طیبہ گٔژھِتھ چھُ مےٚ کوٚرمُت دُعا, ناتہِ نبوی لیٚکھُن چھُم فقط مےٚ مُدا, یُس دُعا چھُ مےٚ کوٚر سُے سپُد مُستجا, شہرِ طیبہ گٔژھِتھ چھُ مےٚ کوٚرمُت دُعا, کوٚرمُت دُعا, کوٚرمُت دُعا, کوٚرمُت دُعا, شہرِ طیبہ گٔژھِتھ چھُ مےٚ کوٚرمُت دُعا, ناتہِ نبوی لیٚکھُن چھُم فقط مےٚ مُدا, یُس دُعا تہِ مےٚ کوٚر سُے سپوٗد مُستجا, عالمَن ہٕنٛدۍ خۄدایَن مےٚ دیُت نہٕ مَسر, بس مدیٖنُک شہر, بس مدیٖنُک شہر. مےٚ چھِ واریاہ نات لیٚکھمٕژ الحمدُاللہ, تۄہہِ آسَن واریاہ بوٗزمٕتۍ, مگر اکھ بِلکُل یُس نوٚو چھُ پیوٚمُت نات یَتھ منٛز, یہِ بوٗزُم تۄہہِ اِنشاء اللہ گۄڈٕ, اگر پَتہٕ بیٚیہِ تہِ موقعہٕ اوس آسان, مگر یہِ پٔرۍزیو تُہۍ سٲری اِنشاء اللہ, یہِ چھُ بِلکُل سہل طرز تہِ عام یُس گَرِ أسۍ پَران چھِ. حشمت حظ بیٚیہِ سروت حظ بیٚیہِ عظمت تُہُنٛدِ سلام, حشمت بیٚیہِ سروتس بیٚیہِ عظمتس تُہُنٛدِ سلام, شفقت بیٚیہِ رحمت بیٚیہِ رِفت تُہُنٛدِ سلام, حشمتس بیٚیہِ سروتس بیٚیہِ عظمتس تُہُنٛدِ سلام, شفقت بیٚیہِ رحمت بیٚیہِ رِفت تُہُنٛدِ سلام, لیوٗکھ صُبحٲے نات پوٚر وَللہ دِل
سرور گو لوک صبحی نات پر واللہ دل مسرور گو شہل تسبیح راہ تسبیح تربت ستوند سلام حشمت تسبیح سروت تسبیح عظمت ستوند سلام تائی پس من دشمنو تائی سوٹ کر سک زیاد دی تائی پس مز دشی منو تائی سوٹ کر سک زیاد دی تائی کرو دائی کر تم نی عادت ستوند سلام حشمت تسبیح سروت تسبیح عظمت ستوند سلام مش سر مش سر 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 واریا عاشق توئیں واریا عاشق توئیں بد پیال اک واللہ کوئی واریا عاشق توئیں بد پیال اک واللہ کوئی ساری ہوئی چو سیر گئی اتھ برکت ستوند سلام حشمت تسبیح سروت تسبیح رحمت ستوند سلام مرسل مستوی مکرم رحمت للعالمین مرسل مکرم رحمت للعالمین چوش پیل مزنبیت صفت ستوند سلام چوش پیل مزنبیت صفت ستوند سلام حشمت زبی سروت زبی عظمت ستوند سلام بارا رشتوی ذات پاکس مش بنیت مہمان گو سبحان اللہ جی اسرہ بی عبدہی لیلم من المسجد الحرامی الا المسجد الاقصا بارا رشتوی ذات پاکس مش بنیت مہمان گو یس عطا ذاتن کرو ات عزت تہند سلام حشمت تسبیح رحمت تسبیح رفت تہند سلام مکتب مکتب کریشا پر کمالو پر جمالو غریبم یا رسول اللہ غریبم ندارم در جہاں جزدو حبیبم مرزدارم جسیاں لا دوائے مگر الطاف تو باشد طبیبم بری نازم کی ہستم امتے کو بری نازم کی ہستم امتے تو گنہگارم ولیکن خوش نصیبم پر کمالو پر جلالو پر کمالو پر جمالو پر جلالو بے مثال اش سوزان لول تہندی مرکد عاشق سلام حشمت تسبیح سروت تسبیح رحمت ستوند سلام ہا
hath pian ji dit parnaat hai Gamgeen Hassan hath pian ji parnaat hai Gamgeen Hassan baadat naat pur kul markaz stond salam hashmat zbe rahmat zbe rifat stond salam baadat naat pur kul markaz stond salam hashmat zbe rifat zbe sarvat stond salam حضرت نبی ولرٹوس دامانت اش بنی سارن مشکلن ہوئن آسانت تازی پر سریا حضرت نبی ولرٹو اش دامانت اش بنی سارن مشکلن ہوئن آسانت حضرت نبی یاسین تاہا یاسین تاہا یم مزمل یم گئی متاثر یاسین تاہا یم مزمل یم گئی متاثر غم خار امت یشو فرمانی رحمانت غم خار امت یشو فرمانی رحمانت تٹھیس نبیس ولرٹو اس دامانت تٹھیس نبیس حضرت نبی سنی نور جی کچھ کرمز خدایم حضرت نبی سنی نور جی کچھ کرمز خدایم قرآن پاکو بس محمد عنوانت قرآن پاک بس محمد عنوانت تٹھیس نبیس ولرٹو اس دامانت زنیو تباگو یمن عزت قرآن حضورم زنیو تباگو یمن عزت قرآن حضورم خوب یسن آسان سچ سپدان ورانت خوب یسن آسان سچ سپدان ورانت تٹھیس نبیس ولرٹو اس دامانت تٹھیس نبیس پرت وقت سوزان اش سوزان نظران نبیس پرت وقت سوزان اش واللہ نظران
نبی نظران نبی نظران نبی شمع حضرت شمع حضرت شمع حضرت اشتین پروانت شمع حضرت اس نبی سے پروانت شمع حضرت اس نبی سے پروانت تھی اس نبی اس رٹو ول دامانت اس بنی سر مشکلن آسان آخری شعر مقدر کس وقت سارن تمنا حضرن تمنا غیبن تمنا علی من تمنا سویل تمنا سرن تمنا وات ہو در شہر طیبہ سارن تمنا منس ست سارن تمنا وات ہو در شہر طیبہ سارن تمنا آگا سارن تمنا سارن وات ہو در شہر طیبہ در شہر طیبہ زوجان کر ہو توربتی قربان زوجان کر ہو توربتی قربانت تٹھی اس نبی اس رٹو ول دامانت بنی جی شمس سب پھم ہاش کو چور اور شکر تھا کرتا یہ تے چنیا یہ تضمین چھنی نات سوچو الگ کلام مومز تو یہ تے اوکے ونات نبی اس ونات نبی اس کاس نبی اس نبی اک سجودن تو بی قیام مزش کی نبی زونت جان من یت سدی من نبی سپج مبوس سوئی صدی بہتری زمان من نور نبی شو ازد گت ماران کائنات اس اندر جہان من مرتب سمز یمن یمن تھزر حسل انبیاء یمن تمام من لہنی داود گو مشت واللہ لہنی داود گو مشت واللہ کیا جرد چھتوں دی بیان من سبز گنبد وچھ دل شہلان شان بڑ اچھ نور خان مدینہ پران فرقان پور ونوات کاروان من پاگن ہو نشن گچت واتن بردری روز گلستان من فرما لول آلو اوی دیوان گمگین لول آلو اوی دیوان گمگین زناو دیکھن نا تھا من
ناو لیکھن میں نعت خانن من ناو لیکھن میں نعت خانن من ناو لیکھن میں نعت خانن من ناو لیکھن میں نعت خانن من وہ نعت نبی اس دل سبد خوشی اللہ اکبر غمگین شمس سنیے یہ نعت غمگین شمس شب کروں شکرانت سری غمگین شمس شب کروں شکرانت تھیس نبی ول رٹو دامانت اسی بنی سار مشکلن ہوئن آسانت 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 تھیس نبی یہ پڑھو سے تھیس نبی اس رٹو ول دامانت اس بنی سارن مشکلن ہوئن آسانت تھیس نبی مولانا شکیل الرحمان صاحب سٹھا شکریہ محترم صادر صاحب سٹھا شکریہ منصور صاحب زبردست شکریہ